اسلام علیکم میون ناو حظ فوزیا بہ حظ روزان اُڈینہ ڈسٹرک حم بانڈی پورہ تحصیل حظ سمبل مے حظ ووت یت کامہ ست تقریباً وہ وری وہ وریو پہ چس بہ یہ کام کران کیاز کہ مے حظ بچہ تہ پلمت کت پہ ات پہ بہ بہ یس نہ حظ اسس نہ یت ست وابستہ مے حظ اس ہسبنڈ تہ یت ست واسطہ پتہ حظ اسس کران وستہ کار سز کام وستہ کارن حظ اس نہ اس تس ریٹا دیوان کہین ونی اس تمن دہن چلان تہ پکناوان اس مگر دہ کھہ دہ حظ آو درٛوجر درٛوجر آو بچہ تہ پرناوٕنۍ پنن نفس تہ پالن گربار تہ بناون سہ حظ یت پٹھے پتہ حظ آیہ اسہ یور پتمہ پانژو شیو ریتو پٹھ ونہ گوٚو نہ تتھ تیوتاہ کال کیٚنٛہہ سہ حظ آو کانہِ سوز کمپنی اکھ چھِ سہ حظ چھِ چلان تتھ حظ چھِ نباڈ تہِ کران سپوٹ تہٕ سہ حظ چھِ اسہِ ؤنکیٚنس سپوٹ کران پتمیو پانژو شیو ریتو پٮ۪ٹھٕ انہٕ پٮ۪ٹھ حظ آو اسہِ فٲیدٕ تِمو حظ دیُت اسہِ مطلب مٹیٖریل وٹیٖریل حظ دیُت اسہِ تِمو أسۍ حظ چھِ تَمے کَمپٔنی ذٔریعہٕ وۄنۍ یہِ کامہِ پَلو اگر أسۍ کَران چھِ یہِ ہَسا چھِ تَمے کَمپٔنی ذٔریعہٕ أسۍ کٕنان اَسہِ حظ مِلیو تَتھ منٛز فٲیدٕ بیٛاکھ وجہ چھِ کہِ مطلب تَتھ منٛز آیہِ نٔے نٔے ڈِزایِن یِم نہٕ أسۍ مطلب پٔتمہِ پَتھ کُن کَران ٲسۍ کِہیٖنۍ تِم ڈِزایِن ٲسۍ نہٕ أسۍ پَتھ کُن کَران کِہیٖنۍ وۄنۍ چھِ أسۍ نٔے نٔے ڈِزایِن کَران تَتھ منٛز چھِ یِوان مطلب موبایِل کَوَر چھُ تَتھ منٛز لیپٹاپ کَوَر چھُ تَتھ منٛز ٹایپہِ چھِ تَتھ منٛز تہٕ یا ٹوٗپۍ چھِ کَلَس چھِ لاگان مطلب ٹوٗپۍ سُہ چھُ تَتھ منٛز چھِ ہٮ۪کان أسۍ تِم چیٖز کٔرِتھ کہِ واریاہ ڈِزایِن چھِ تَتھ منٛز یِم أسۍ مطلب بٮ۪ڈ کَوَر چھِ تَتھ منٛز مطلب ٹیبٕل کَوَر چھِ تَتھ منٛز تِمَن چھِ أسۍ ہٮ۪کان کٲم کٔرِتھ تہٕ تَتھ منٛز مِلے اَسہِ رۄپَے واریاہ اَصٕل تَتھ منٛز چھِ اَسہِ فٲیدٕ یِوان کہِ وٕنکٮ۪نَس چھُ اَسہِ زَبردَست فٲیدٕ اَتھ منٛز اِسلیے چھِ أسۍ مِلِتھ جُلِتھ وٕنکٮ۪نَس سٲری کَران ییٚتہِ کٲم کہِ مےٚ سۭتۍ چھِ وٕنکٮ۪نَس بہٕ حظ چھَس اَتھ ڈایریکٹَر بوڑ آف ڈایریکٹَر چھَس بہٕ اَتھ تہٕ کَمپٔنی مےٚ اَنڈَر چھِ وٕنکٮ۪نَس لگ بگ 250 نَفرٕ کٲم کَران یہِ حظ چھُ یہِ کار یہِ چھُ واریاہ اَصٕل اَتھ چھُ ییٖژاہ ہن کہِ مطلب یِم نٔے نٔے کورِ مطلب یِم یَژھان چھِنا مطلب أسۍ ہیٚچھو یہِ أسۍ کَرو یہِ اَتھ منٛز حظ چھُ واریاہ فٲیدٕ تُہۍ وٕچھِو حظ مےٚ ییٚلہِ فٲیدٕ آو کہِ مطلب وٕنکٮ۪نَس مےٚ حظ بَنوو مکان تہِ أتھۍ پٮ۪ٹھ مےٚ حظ دیُت زٔمیٖن کَنال تہِ أتھۍ پٮ۪ٹھ أتھۍ کارَس پٮ۪ٹھ بہٕ حظ چھَس وٕنکٮ۪س پَنُن گَرٕ بار پَکناوان أتھۍ پٮ۪ٹھ اَسہِ نہ حظ چھُنہٕ بیٚیہِ کٕہٕنۍ ذٔریعہٕ اَمہِ وَرٲے کیٛازِکہِ میون خاندَر اوس گوٚمُت گۄڈنٮ۪تھٕے سرینَگرَس منٛز کیٛازِکہِ بہٕ آیَس سرینَگرٕ پٮ۪ٹھ گامَس منٛز بَسنہِ ییٚلہِ نہٕ مےٚ یَتھ پٮ۪ٹھ گُزار کوٚر تیٚلہِ کَتھ پٮ۪ٹھ کوٚر گُزار کیٛازِکہِ یہِ ہَسا چھِ واریاہ اَصٕل یہِ کٲم اگر کورِ یَژھان چھےٚ ماجہِ یَژھان چھِ کانٛہہ بیٚنہِ یَژھان چھِ تِم یِن تِم کٔرِن اَتھ کارَس سۭتۍ تہٕ یَتھ حظ چھُ واریاہ فٲیدٕ اِنشاء اللہ رحمان کیٛازِکہِ یَتھ چھِ نٔے نٔے ڈِزایِن یِوان نوٚو نوٚو سورُے کینٛہہ یِوان نٔے نٔے ڈِزایِن تہِ کَرٕنۍ آز چھُ واریاہ اَصٕل کٲم پنٛنِس گَرَس منٛز ہٮ۪کان آرام سان رۄپیہِ دَزٕنۍ ییٚلہِ اَسہِ زینہِ تِم کیٛازِ ہٮ۪کَن نہٕ زیٖنِتھ ییٚلہِ اَسہِ آو فٲیدٕ تِمَن کیٛازِ یی نہٕ یہِ حظ چھُ واریاہ اَصٕل نَین خٲطرٕ چھَس بہٕ یہِ کہِ وَنان اگر کانٛہہ کوٗر یَژھان چھِ یہِ کٲم کَرٕنۍ تِم کٔرِنۍ گَرَس منٛز مہٕ بیٚہن اِتھ کٔنۍ بیکار کِہیٖنۍ کیٛازِکہِ بیکٲری چھَنہٕ سُہ چھُنہٕ ووٚتھمُتُے تور وٕنکٮ۪نَس ہٮ۪کو بیکار کانٛہہ بِہِتھ کیٛازِ وٕنکٮ۪نَس چھُ درٛوجَر واریاہ اگر کانٛہہ یَژھان چھِ کہِ مطلب سُہ ہیٚکہِ مطلب یَتھ سۭتۍ جُڑِتھ سُہ یِیِن برونٛہہ کُن سُہ کٔرِنۍ یہِ کٲم کیٛازِ یہِ چھُ پنٛنِسٕے گَرَس منٛز یہِ چھُ واریاہ اَصٕل کہِ یہِ چھُنہٕ نٮ۪بر کُن نیرُن کینٛہہ پنٛنِس گَرَس منٛز چھِ دَروازَن بنٛد کٔرِتھ آرام سان اِنسان پنٛنہِ رۄپیہِ دَہ زینان اِسلیے چھَس بہٕ تَمامَن کورٮ۪ن ماجٮ۪ن بیٚنٮ۪ن مَسیج یہِ دِوان کہِ تِم کٔرِنۍ یہِ کٲم تہٕ تِم یِن برونٛہہ کُن تِم کٔرِنۍ یہِ قصبہن یہِ ہَسا چھُ واریاہ اَصٕل اَسَلامُ علیکُم مےٚ حظ چھِ ناو عشرت فاطمہ بہٕ حظ چھَس روزان اُڈینہ ڈِسٹِرٛکَس چھِ اَسہِ یِوان بانڈی پورہ سانہِ کَمپٔنی حظ چھِ ناو کانی سوشال کَمپٔنی أسۍ حظ چھِ اَمِکۍ وی او ڈی أسۍ حظ چھِ یہِ کٲم اگر حظ أسۍ ییٚمہِ کامہِ ہِنٛز کَتھ کَرو أسۍ حظ چھِ یہِ بَچپَن پٮ۪ٹھٕے کٲم کَران اَسہِ حظ چھِ واریاہ سَپوٹ میلیومُت اَمہِ کامہِ ہِنٛدۍ تھرٛوٗ مگر مُدا مقصد حظ چھِ ییٚمہِ کَمپٔنی ہُنٛد أسۍ کیٛازِ حظ جُڑے یَتھ کَمپٔنی سۭتۍ أسۍ حظ جُڑے تَوَے تِکیٛازِ اَسہِ حظ ٲسۍ یَتھ مِڈَل مین واریاہ خسار دِوان تِم حظ ٲسۍ أسۍ اگر أسۍ بَچپَنَس منٛز کٲم ٲسۍ کَران اَسہِ حظ اگر حظ تَتھ آسان 1000 رۄپیہِ اَسہِ حظ ٲسۍ 500 دِوان أسۍ حظ ٲسۍ واریاہ مگر أسۍ حظ ٲسۍ واریاہ تِم گاٹہٕ کَران تَمے موٗجوٗب حظ جُڑے أسۍ یَتھ کَمپٔنی سۭتۍ یَتھ ناو چھُ کانی سوشال کَمپٔنی تَمہِ پَتہٕ حظ کٔر اَسہِ کٲم تَمہِ پَتہٕ ییٚلہِ أسۍ یَتھ سۭتۍ جُڑے نہٕ حظ أسۍ حظ وٕچھ واریاہ فٲیدٕ واریاہ واریاہ ڈِزایِن حظ وٕچھ اَسہِ یِم أسۍ آز کَران چھِ اگر حظ أسۍ اَمہِ برونٛہہ کَتھ کَرو اَسہِ حظ چھِ پَنٕنۍ تعلیٖم کٔرمٕژ أتھی پٮ۪ٹھ سِٹاٹ اَسہِ حظ اوس نہٕ گَرِ تیٖژاہ آمدٔنی کِہیٖنۍ اَسہِ حظ ٲسۍ گَرِ اگر اَسہِ فادَر اوس کَران کٲم اَسہِ حظ ٲس نہٕ تیٖژاہ آمدٔنی کِہیٖنۍ بہٕ حظ چھَس وٕنکٮ۪س مےٚ حظ کٔر وٕنکٮ۪س کَمپٕلیٖٹ گرٛیجویشَن مگر مےٚ حظ کوٚر اَمے تھرٛوٗ بہٕ حظ ٲسٕس شامَس شامَس بیٚہوان کامہِ دۄہَس حظ ٲسٕس سکوٗل گژھان بیٚیہِ حظ کالیج گژھان
پتہ حظ ٲس کٔر اَسہِ کٲم پتہٕ حظ جُڑے أسۍ یَتھ تَمہِ پتہٕ حظ جُڑے أسۍ یَتھ کَمپٔنی سۭتۍ ییٚمہِ کَمپٔنی حظ کوٚر اَسہِ واریاہ سَپوٹ سَپوٹ کوٚر یِتھ کٔنۍ کہِ یُس اَسہِ مِڈَل مین اوس سُہ کوٚرُن اَسہِ گۄڈنٮ۪تھٕے ختم لٔگۍ اَسہِ وارٕ وارٕ ختم گژھنہِ شُکُر خۄدایَس کُن وٕنکٮ۪س چھِ أسۍ یَتھ مُقامَس پٮ۪ٹھ کہِ أسۍ چھِ ہٮ۪کان وٕنکٮ۪س پَنُن 1,000 رۄپیہِ برابر نِتھ یَتھ کامہِ بیٚیہِ چھِ أسۍ وٕنکٮ۪س تہِ پَران وٕنکٮ۪س تہِ پَنٕنۍ تعلیٖم کَنٹِنیوٗ تھٲیِتھ تِکیٛازِ اگر نہٕ أسۍ یَتھ کَمپٔنی سۭتۍ جُڑہو أسۍ ہٮ۪کو نہٕ وٕنکٮ۪س یہِ تعلیٖم مُکمل کٔرِتھ کِہیٖنۍ اَمہِ برٛونٛہہ حظ ٲسۍ أسۍ اگر أسۍ ایٹتھَس ٲسۍ پَران تَمہِ برٛونٛہہ حظ ٲسۍ أسۍ گورمٮ۪نٛٹ ایٹتھَس تانۍ سَپوٹ کَران مگر أسۍ حظ ٲسۍ نہٕ ہٮ۪کان تَمہِ ساتہٕ حظ ٲس نہٕ اَسہِ تیٖژاہ فیسَلٹی ضوٚرَتھ کِہیٖنۍ ییٚلہِ حظ أسۍ وۄنۍ نایِنتھَس وٲتۍ اَسہِ حظ سون فادَر حظ اوس نہٕ ہٮ۪کان اٮ۪فٲڈ کٔرِتھ اَسہِ تیوٗتاہ دِتھ کِہیٖنۍ پَتہٕ حظ ہیٚچھ اَسہِ ایٹتھَس منٛزٕے حظ ہیٚچھ اَسہِ یہِ کٲم تَتہِ پٮ۪ٹھ وٕنِس تانۍ حظ چھِ أسۍ یہِ کٲم کَران وعلیکُم ورحمتہ اللہ وبرکاتہ میرا نام شاہد علی ڈار ہے میں اوڈینا سنبھل بانڈی پورہ میں رہتا ہوں میں نے اپنی تعلیم گریجویشن کمپلیٹ کی ہے اور میں ایسے ہی گھر میں بیٹھا رہتا تھا ایک دن ہمارے پاس ایک این جی او آئی جس کا نام ہے IGSSS انہوں نے بولا کہ یہاں پہ کوئی ایسے ہم یہ کریں گے کہ یہاں پہ ایک سینٹر لائیں گے کہ یہاں پہ کوئی کام کرتا ہے جیسے کہ سوزنی تلا ورک یا کہانی ہم نے بولا ہاں کر سک یہاں پہ بہت ایسی لڑکیاں ہیں جو کرتی ہیں لیکن ان کے بیچ میں جو مڈل مین ہیں ان کو کچھ نہیں دیتے ہیں انہوں نے بولا کہ ہمیں ان سے ملاؤ میں پھر ہم نے ایک جمع یہاں پہ ان کو جمع کیا پھر ایک دن آئے انہوں نے خود ان سے بات کی کہ یہاں پہ جو ہمارے آج یہ ممبرس ہیں جو انہوں نے پھر ان کی ایک کمپنی بنائی کمپنی اس لیے انہوں نے بنائی کہ انہوں نے ان کو بولا کہ اگر آپ اس کمپنی میں جڑو گے آپ کو فائدہ ہے فائدہ اس قسم کا ہے کہ آپ کے جو مڈل مین ہیں وہ پہلے ہی ختم ہو جائیں گے پھر مڈل مین کیا کرتا تھا ان کے ساتھ وہ ان کے ساتھ ایسا کرتا تھا کہ جب ان کو کوئی کام دیتا تھا ان کے لیے تو ان کو وہ دیتا تھا 500 روپے کا اس کی مزدوری لیکن جبکہ وہ آگے اس کو لیتا تھا 1,000 کہ ان کو ان سے نقصان ہوتا تھا پھر کمپنی نے اپنے ان ممبرس کو جمع کیا جس میں یہ پھر ایک کمپنی بنائی جس کا سپورٹ کر رہا ہے نابارڈ اور امپلیمنٹ بائی IGSSS پھر انہوں نے یہ کمپنی بنائی جس میں 146 ممبرس ہے آج پریزنٹ میں جو ابھی کام کر رہے ہیں اس کے ساتھ جس میں 90 میل ہے اور باقی فیمیل ہے اس میں پھر انہوں نے یہاں پہ ان کو ایک دن جمع کیا کہ آپ کے ساتھ ہم ایسا کریں گے کہ آپ کو ہم ایک کمپنی بنائیں گے جس کا نام ہے کانی سو شال پروڈیوسر کمپنی اور آپ اس کمپنی کے ساتھ جڑو آپ کے لیے فائدہ اس لیے ہے کہ انہوں نے اس کو پھر اپنا کام مٹیریل دیا انہوں نے کام کیا پھر انہوں نے اپنی پھر انہوں نے وہ واپس دیا کمپنی کو ہی وہ مٹیریل انہوں نے واپس دیا پھر مجھے کیونکہ میں ان کا کام آگے لیتا ہوں آگے ایسے لیتا ہوں جیسے کہ میں ان کا کام ایز اے باہر مارکیٹنگ کرتا ہوں جیسے کہ ویورس کو فائدہ ملتا ہے اس کا مطلب یہ ہے کہ جو ویورس ہے اس کا پروڈکٹ سیدھے کسٹمر تک پہنچے اس سے ان کا بہت بینیفٹ ہوا دوسری بات جو یہ کام کرتے تھے میں ایسے پہلے مڈل مین بھیجتا تھا آگے ان کو نہیں پتا تھا کہ کس نے کیا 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 اس کمپنی کا مین مقصد یہ ہے کہ ہم ان کے پروڈکٹ کا جیو ٹیگنگ کریں جیو ٹیگنگ مطلب کیا ہے اس جیو ٹیگنگ اس لیے کرے کیونکہ جب ہم وہ سکین کریں وہاں سے نکلتا ہے کہ کس ویورس نے کیا ہے کون سا کام کیا ہے اس میں کیسا مٹیریل ہے اس میں جن سے وہ پتہ چلتا ہے کہ کسٹمر کہاں یہ کام کہاں سے آیا کس نے کیا کیا اس نے کیسے کیا یہ کام کس مٹیریل سے کیا ہے یہ کام پہلے یہ نہیں ہوتا تھا اور ہم چاہتے ہیں کہ جو ہمارے آج کے جو یہ کہانی سوز یا کوئی بھی کام ہے ہم یہ اس پہ خالی محدود نہیں رکھیں ہم اس کے کچھ اور بھی پروڈکٹس بنائے جیسے کہ آج کل مارکیٹ میں چلتے ہیں بیگز ہینڈ بیگنگ چلتے ہیں لیڈیز کے لیے یا کیپس چلتے ہیں جینٹس کے لیے یا شال چلتے ہیں جینٹس کے لیے جس میں تلا بھی ہوتا ہے اور سوزنی بھی ہوتی ہے ایک ساتھ اور دوسرا ہم اس کے موبائل کورز بھی بنا سکتے ہیں ہم اس کو انٹرنیشنل لیول پہ لینا چاہتے ہیں کیونکہ اس کا اب مجھے لگتا ہے کہ کسی حد تک اس کا ویلیو کم ہوا ہے ہم اس کا ویلیو بڑھانا چاہتے ہیں ان کی وجہ سے جو یہ ممبرس ہے دوسری بات جو اس گروپ میں ہمارے ممبرس ہیں وہ 20-50% ایجوکیٹڈ فیمیلز ہیں ان کے لیے بہت بینیفٹ ہے یہ اس لیے ہم نے یہ کمپنی اسٹارٹ کی ہے تھینک یو ہم اس کو مارکیٹ انٹرنیشنل بھی کر سکتے ہیں اور نیشنلی بھی کر سکتے ہیں جیسے کہ میں پچھلی بار اس کمپنی کے تھرو ہی گئے تھا ایگزیبیشن میں وہاں پہ مجھے کچھ کسٹمرس ملے تھے جو کہ انٹرنیشنل سے تھے انہوں نے بولا کہ ہمیں ایسی ڈیمانڈ ہے ہمیں ایسا پروڈکٹ چاہیے کیا ہمیں یہ مل سکتا ہے آرڈر پہ بھی ہم نے بولا کوئی بات نہیں ہے ہمارے پاس ایسی کمپنی ہے آپ کوئی بھی پروڈکٹ مانگو گے ہم سے ہم آپ کو وہ کسٹمرز بنا کے دیں گے اور آپ کے ایڈریس پہ برابر پہنچے گا ہم انٹرنیشنل بھی ایکسپورٹ بھی کر سکتے ہیں
हम किसी भी जगह पे भेज सकते हैं इस कंपनी का प्रोडक्ट, क्योंकि हम चाहते हैं कि ये प्रोडक्ट बहुत अच्छी लेवल पे आए, क्योंकि इसका थोड़ा वैल्यू डिक्रीज हो गया, हम इसको इंक्रीज करना चाहते हैं, बहुत इंक्रीज करना चाहते हैं। अरे व्यूवर से ये बहुत किस्म के प्रोडक्ट्स बनाते हैं, जैसे कि इसमें आती है सोजनी, सोजनी होती है कि वो एक ये सुई से होता है और इसमें ये रेशम का धागा लगा होता है, ये इसको बोलते हैं हम सोजनी। इसमें भी ये बहुत बहुत कपड़ों पर होता है, जैसे कि पश्मीना पे होता है, तूषा पे होता है, कमड़ पे होता है, रफल पे होता है, बहुत सारे कपड़ों पर होता है। इसको बोलते हैं हम तिला वर्क, ये भी पश्मीना पे भी होता है, सोजनी ये सेमी पश्मीना पे भी होता है, इसको बोलते हैं तिला वर्क और इसको बोलते हैं हम सोजनी वर्क। जो ये इसी प्रोडक्ट को हम लेना चाहते हैं इंटरनेशनल लेवल पे, क्योंकि ये बहुत अच्छा होता है, इसकी क्वालिटी भी बहुत अच्छी होती है, जो कि इसका जो कपड़ा होता है वो लूम पे बनता है, इसका कपड़ा भी लूम पे बनता है, इसलिए हम इसको अपने इंटरनेशनल लेवल पे लेना चाहते हैं और इसकी जियो टैगिंग करना चाहते हैं, क्योंकि उनको भी पता चले कि ये किसने बनाया है, कहाँ पे बनाया है और किस व्यूअर्स ने बनाया है।